مجھے نہیں پتا میری زندگی کتنی ہے، مجھے تھریٹس بھی بہت آ رہے ہیں، مجھے مارنے کی دھمکی آ رہی ہے۔ السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یِتھ کٔنۍ تُہۍ سٲری چھِو زانان کہِ کشمیٖرَس منٛز آو اوترَے اکھ ڈونگی بابا، فیک پیٖر، سارنٕے برونٛہہ کنٮ۪تھ نوٚن آو کڑنہٕ، تہٕ یہِ نوٚن کڑنَس منٛز اوس سانہِ أکِس بیٚنہِ ہُنٛد، ییٚمِس زَن ناو چھُ آصفہ۔ أمۍ بیٚنہِ کوٚر یہِ فیک پیٖر نوٚن کرنَس منٛز اکھ اہم کردار ادا۔ وٕنکیٚس چھِ أمۍ سٕے بیٚنہِ ہُنٛد اکھ ویڈیو کلپ پوٗرٕ کشمیٖرَس منٛز واریاہ تیزی سان وائرل چلان، یَتھ منٛز یہِ وَدُن ہٮ۪وان چھِ تہٕ وَدان وَدان چھِ یہِ وَنان، مےٚ ہسا چھِ یِوان دھمکی دِنہٕ۔ سُہ ویڈیو کلپ تہِ ہاوو تۄہہِ، مگر تَمہِ برٛونٛہہ چھِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ ریکویسٹ یِوان کرنہٕ کہِ ویڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میٲنۍ چینل چھِو کٔرمٕژ سبسکرائب، چینل کٔرزیو سبسکرائب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، تَمہِ پتہٕ کرو یتھ ویڈیوس منٛز أسۍ برونٛہہ کُن مزید کتھ۔ لیے لڑتی ہوں میں، میں تھک چکی ہوں ان چیزوں سے اب۔ بس آپ لوگ اپنی عزتوں کا خیال رکھیں۔ مجھے نہیں پتا میری زندگی کتنی ہے، مجھے تھریٹس بھی بہت آ رہے ہیں، مجھے مارنے کی دھمکی آ رہی ہے، لیکن جتنا کام ابھی تک میں نے کیا ہے، میں چاہتی ہوں میرے بعد کوئی ہو۔ کیا آپ رہو گے؟ میں ایک جگہ پھنس گئی ہوں جہاں پہ میں دیکھ رہی ہوں یہاں پہ شراب پیا جا رہا ہے، یہاں لڑکیاں شراب پیتی ہیں۔ دوستو، ویڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ، اَتھ منٛز چھِ یہِ سٲنۍ بیٚنہِ وَنان، مےٚ ہسا چھِ یِوان دھمکی دِنہٕ۔ أمۍ سٕنٛز غلطی چھِ یِژٕے کہِ أمۍ ہٲو اوترٕ کشمیٖر کٮ۪ن لُکن اکھ سچٲیی۔ دوستو، فی الحال اوس سون یہِ ویڈیو یوٚتام، مگر تُہۍ لیکھزیو کمنٹن منٛز أمِس بیٚنہِ ہٕنٛدِ خٲطرٕ اکھ اکھ پازِٹِو کمنٹ ضروٗر، تہٕ بیٚیہِ کٔرزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرائب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔